مےٚ دوٚپ، چلو، وۄنۍ گوٚو ییٚتہِ مےٚ ٹھِکانہٕ اوس اَمہِ برونٛٹھ، صوورِ اوسُس بہٕ کٲم حظ کران۔ تہٕ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، تۄہہِ آسیو پتہ، کینٛہہ دۄہ برونٛٹھٕے اکھ لڑکہٕ یُس کہِ غایب اوس گوٚمُت، ییٚمۍ سُنٛد ناو ٲسۍ وَنان اویس، اویس صٲب۔ دوستو، ییٚمۍ سٕنٛدۍ گرِکۍ سٮ۪ٹھاہ پریشان ٲسۍ، تِم ٲسۍ وَنان میٖڈیاہَس پٮ۪ٹھ، یعنی کہِ ہر کُنہِ یوٗٹیوٗبر اوس وَنان تٔمۍ سٕنٛدِ بارَس منٛز کہِ سُہ أنِن ژھٲنٛڈِتھ کُنہِ جایہِ، سُہ چھُ گوٚمُت گرِ نیٖرِتھ تہٕ پَتہٕ چھُ آمُت گرٕ واپَس کِہیٖنۍ۔ دوستو، کینٛہہ پٔتمہِ دۄہ پٮ۪ٹھ 4-5 دۄہ گٔے دوستو، فاینلی آو سُہ پَنُن گرٕ واپَس دوستو۔ بیٚیہِ تٔمۍ سٕنٛدۍ گرِکۍ ٲسۍ وَنان پٔتمٮ۪ن دۄہَن کہِ سُہ کَتھ جایہِ چھُ دوستو۔ تٔمِس اوس گوٚمُت دوستو کٲم کہِ سُہ اوس گرِ درٛامُت، یعنی کہِ نوکری تلاشہِ منٛز، یعنی کہِ کامہِ کہِ تلاشہِ منٛز شہر اوس گوٚمُت۔ تٔمِس پَتہٕ کٲم بَنے یا نہ بَنے دوستو، تٔمِس سۭتۍ کیٛاہ سَپدیو تَمہِ پَتہٕ دوستو، ییٚلہِ سُہ غٲب اوس گوٚمُت دوستو، سُہ آو پَنُن گرٕ واپَس دوستو۔ تَمہِ پَتہٕ کیٛاہ ووٚن تٔمۍ اِنٹروِوَس منٛز دوستو، سُہ وَنہِ پنٛنہِ زبانہِ پانَے سورُے کینٛہہ دوستو۔ اَسہِ کوٚر تَتہِ یہِ ویٖڈیو کِلِپ پٕلے دوستو۔ اَتھ ویٖڈیو کِلِپ وٕچھِو تُہۍ سورُے کینٛہہ پانَے، کیٛاہ وَنان چھِ پنٛنہِ زبانہِ، کیٛاہ سَپدیو أمِس سۭتۍ دوستو، کوٚت گوٚو یہِ دوستو، سُہ وٕچھِو اَتھ ویٖڈیو کِلِپ منٛز سورُے دوستو۔ ویٖڈیو کِلِپ کَرو تۄہہِ أسۍ پٕلے دوستو۔ ویٖڈیو کِلِپ پٕلے کَرنہٕ برونٛٹھ چھِ اَکھ لۄکٕٹ رِکوٮ۪سٹ کران دوستو، تُہۍ چھِو سٲنۍ ویٖڈیو کَنٹِنیوٗ بیٚیہِ فُل، تۄہہِ چھُ گژھان مگر سَبسکرایب کَرُن مٔشتٕے دوستو، اس لیے دَبٲیِو گۄڈٕ سَبسکرایب بَٹُن، بیٚیہِ دَبٲیِو بیل آیکَن دوستو۔ چلو، أسۍ کَرو تۄہہِ گۄڈٕ ویٖڈیو کِلِپ پٕلے، اَمہِ پَتہٕ کَرو مزید اَتھ منٛز کَتھ أسۍ۔ بہٕ حظ درٛاوُس ییٚتہِ حظ گرِ، مےٚ حظ وَنے أمِس گرِکٮ۪ن، مٲلِس ماجہِ، دوٚپ أمِس بہٕ ہسا وَسہٕ کامہِ سرینگر۔ تہٕ یِمَن ہسا دیُت مےٚ اَصٕل پٲٹھۍ رۄخصت وۄخصت، تہٕ بہٕ ہسا ووٚتھُس سرینگر حظ کامہِ۔ تہٕ بہٕ ہسا اوسُس دارالعلومس حظ چندٕ کران حظ جمع، مگر مےٚ نہ حظ آو نہٕ تھوڑا یہِ موٗڈ ووٗڈ اَمیُک حظ کِہیٖنۍ تہِ نہٕ۔ تہٕ بہٕ ہسا کھوٚتُس حظ ڈایریکٹ حظ پَتہٕ اسلام آباد۔ سرینگر ووٚتھُس نہٕ حظ بہٕ پَتہٕ کِہیٖنۍ تہِ نہٕ۔ تہٕ اَتہِ پٮ۪ٹھ حظ آو مےٚ پَتہٕ پٕلان، بہٕ کھوٚتُس حظ پَتہٕ جوٚم، یِتھَے پٲٹھۍ حظ یِہوٚے پِکنِک حظ، پھیرنہِ ویرنہِ۔ تہٕ اورٕ ہسا ووٚتھُس پَتہٕ بہٕ واپَس۔ بہٕ ہسا ووتُس لگ بگ ہسا گوٚوُس بہٕ لدیانہ اَپور حظ گوٚوُس بہٕ۔ تہٕ اورٕ ہسا ووٚتھُس بہٕ، مےٚ ہسا گٔے جیٚمہِ حظ أکِس کشمیٖریَس سۭتۍ حظ مُلاقات۔ تہٕ تَتہِ پٮ۪ٹھ ہسا کھوٚتُس بہٕ تَتھ آلٹو گاڑِ، تٔمۍ ہسا ترٛوونَس بہٕ رامبن۔ تہٕ تَتہِ پٮ۪ٹھ ہسا کھوٚتُس بہٕ ٹرٛکہِ حظ، تٔمۍ حظ ترٛوونَس بہٕ سرینگر حظ ڈایریکٹ۔ ٹھیٖک۔ مگر فون ہسا اوس مےٚ اَصٕل پٲٹھۍ حظ چلان سرینگر تام حظ۔ بہٕ ہسا ووٚتھُس ٹرٛکہِ منٛز حظ بۄن، تہٕ تَتہِ ہسا بہٕ ووٚتھُس بۄن، 5-6 مِنَٹ گٔے، مےٚ حظ ترٛوو چَندَن کُن نظر، مےٚ ہسا اوس غٲب فون۔ تَتٮ۪ن حظ سَمکھیو مےٚ اَکھ نفر، تہٕ پَتہٕ حظ کَرے مےٚ تٔمِس فون، اَتھ پنٛنِس نمبرَس فون وون۔ تہٕ اَتہِ نہٕ آو نہٕ حظ کٕہٕنۍ رِپلے وِپلے کِہیٖنۍ تہِ نہٕ۔ پَتہٕ حظ گٔے 10-20 مِنَٹ تہٕ سُہ ہسا آو پَتہٕ سُچ آف۔ پَتہٕ حظ کھوٚتُس بہٕ ڈایریکٹ حظ صووُر، مےٚ دوٚپ حظ وۄنۍ چھِنہٕ کانٛہہ فٲیدٕ وٲیدٕ کِہیٖنۍ تہِ نہٕ، تہٕ مےٚ ہسا گوٚو موبایل سُچ آف۔ تہٕ چلو وۄنۍ کھسو وۄنۍ ہُکُن یِکُن۔ اگر ژےٚ فون سُچ آف آوُے، ژےٚ کیٛازِ سوٗنٛچُتھ نہٕ مےٚ تَمبلن گَرِکۍ، ژٕ کیٛازِ آوُکھ نہٕ گَرٕ واپَس؟ نہ حظ۔ اَتھ بارَس منٛز ہٮ۪کہٕ نہٕ بہٕ کِہیٖنۍ ؤنِتھ۔ البتہ آ، یہِ چھُ مےٚ حظ عادت، اگر بہٕ گَرِ تہِ آسہٕ، بہٕ چھُس نہٕ کَران سہل سہل کٲنٛسہِ أکِس فون تہِ نہٕ کِہیٖنۍ تہِ نہٕ۔ تہٕ مےٚ ہسا اوس دٮ۪ماغَس منٛز یی کہِ نہ اوس مےٚ حظ کانٛہہ پونٛسہٕ چَندَس نہ کینٛہہ کِہیٖنۍ نہٕ۔ مےٚ دوٚپ، چلو وۄنۍ گوٚو ییٚتہِ مےٚ ٹھِکانہٕ اوس اَمہِ برونٛٹھ، صوورِ اوسُس بہٕ کٲم حظ کَران۔ تہٕ اَمہِ برونٛٹھ ہسا گٔے کٲم تہٕ بہٕ اوسُس حظ تَتی حظ کٲم کَران۔ تہٕ آز تہِ ووٚتھُس بَس بہٕ توٗرۍ۔ پَتہٕ حظ گوٚوُس حظ بہٕ تَتی حظ کامہِ وامہِ 6 بَجہِ تام، 9 ٹُو 6 حظ چھِ پٮ۪وان حظ تَتہِ کٲم حظ، کٲم وٲم کَرٕنۍ۔ تورٕ حظ آوُس بہٕ، پَتہٕ حظ کوٚر مےٚ یہِ ڈیرٕ ویرٕ صوورِ حظ۔ تہٕ پَتہٕ ہسا کٔر مےٚ أکِس دۄن دۄہَن حظ کٲم۔ تہٕ پَتہٕ ہسا سَمکھے مےٚ یِمَے حظ یِم یار ویار، یِمنٕے سۭتۍ اوسُس حظ بہٕ اَتہِ ڈیرَس پٮ۪ٹھ۔ تہٕ پَتہٕ کوٚر مےٚ گَرِکٮ۪ن فون۔ تہٕ گَرِکٮ۪ن ہسا کوٚر مےٚ فون، تہٕ یہِ ہن ٲس نہٕ مےٚ پَے کینٛہہ، کال حظ چھِ ٹرٛیس پٮ۪ٹھ، یِتھ پٲٹھۍ حظ چھِ گَرِ حظ گٔمٕژ دٔلیٖل۔ تہٕ یِمو پاوُکھ نہٕ تَمہِ ساتہٕ شک وک کِہیٖنۍ تہِ نہٕ۔ یِمو دوٚپ، "ٹھیٖک پٲٹھۍ چھُکھا، اَصٕل پٲٹھۍ چھُکھا؟" تہٕ أمِس، "اَہَن حظ، ٹھیٖک حظ چھُس بہٕ۔" تہٕ چلو کینٛہہ چھُنہٕ، صُبحٲے کَرو کَتھ۔ تٔمۍ دوٚپُکھ حظ، گَرٕ کَر وَسَکھ؟ أمِس، "پَگاہ یا کٲلۍ کٮ۪تھ وَسہٕ بہٕ ضروٗر، تہٕ تۄہہِ آسِوٕ پھیران میون۔" چلو ٹھیٖک چھُ۔ بہٕ ہسا ووتُس صُبحٲے کامہِ پٮ۪ٹھ، تہٕ یُس مےٚ سۭتۍ اوس کٕلاس روٗم، سُہ روٗمَس پٮ۪ٹھ اوس مےٚ، سُہ ہسا چھُ چھانہٕ کٲم کران۔ تہٕ بہٕ ہسا ووتُس کامہِ، تہٕ یِمو اوسُکھ تٔمِس کوٚرمُت فون، "أسۍ چھِ تھانہٕ پٮ۪ٹھ، ژٕ وات صووُر تھانَس پٮ۪ٹھ۔" مےٚ دوٚپُس، "چلو ٹھیٖک چھُ حظ۔" تہٕ یِمو اوسُکھ سُہ اَننومُت۔ پَتہٕ حظ آوُس بہٕ 6 بَجہِ حظ کامہِ پٮ۪ٹھ، یِم تہِ ٲسۍ مےٚ گَرِکۍ حظ تٔتھی وٲتمٕتۍ۔ تہٕ پَتہٕ حظ اوٚنُس بہٕ تَتہِ پٮ۪ٹھ حظ اوٚن پَتہٕ گَرٕ ڈایریکٹ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ نہ حظ، مےٚ چھُنہٕ حدٕے کانٛہہ، مےٚ کۭژاہ خوشی چھِ۔ کیٛازِ بہٕ اوسُس تَمہِ ساتہٕ، مےٚ ٲس تَمہِ ساتہٕ حالاتٕے بدل۔ وٕنکٮ۪ن چھُ اللہ تعالیٰ سُنٛد کُن چھُ لاکھ لاکھ شُکُر۔ کۭژاہ زبان کَتہِ کَرٕ بہٕ اللہ تعالیٰ سُنٛد تیوٗت شُکریہ ادا کہِ اللہ تعالیٰ ہَن ہوو مےٚ نوٚو بہار۔ تہٕ بسعادت، مطلب، تُہۍ ٲیوٕ یوٚتھَنَس کہِ تُہٕنٛدِ ذٔریعہٕ مےٚ باسیو یی پَتہٕ تُہٕنٛدِ ذٔریعہٕ تۄہہِ ییٚلہِ میٖڈیاہَس دیُتوٕ یہِ، مےٚ باسان اَمے سۭتۍ کوٚر مےٚ اللہ تعالیٰ ہَن مسلہٕ حل۔ بہٕ چھُس تُہُنٛد تہِ سٮ۪ٹھاہ شُکُر گُزار، سٮ۪ٹھاہ شُکُر گُزار۔ تہٕ وٕنکٮ۪نَس چھُس بہٕ واریاہ خۄش پنٛنِس عیالَس منٛز۔ تہٕ پَتہٕ حظ أسۍ گٔے اَتہِ پٮ۪ٹھ، پَتہٕ گٔے أسۍ، واقعی پوٚز چھُ، ییٚمہِ ساتہٕ أمۍ فون کوٚر کالہٕ پٲٹھۍ، أمِس کوٚر مےٚ اِنتہٲیی تَمہِ ساتہٕ، أمِس، ژٕ وَن ژٕ کَتٮ۪نَس چھُکھ؟ تہٕ بہٕ یِمہٕ کالے، یِمو أسۍ گٲڑۍ ہٮ۪تھ تہٕ أسۍ اَنہوتھ ژٕ۔ اَسہِ گوٚو سٮ۪ٹھاہ گھبراہٹ تَمہِ ساتہٕ، ییٚلہِ نہٕ أمۍ سیوٚد ووٚن یی، بہٕ کَتٮ۪نَس چھُس، اَسہِ گوٚو گھبراہٹ۔ پَتہٕ کوٚر مےٚ تٔمِس 11 بَجہِ رٲژ سٕنٛدِ فون، تٔمۍ دوٚپ، دوٚپُن، بہٕ چھُس سرٛان کَران تہٕ تٔمِس سۭتۍ کٔرِو کَتھ۔ بہرحال، تٔمۍ کوٚر نہٕ کینٛہہ تہٕ یہِ ٲس صُبحٲے ؤتھۍ أسۍ تھانَس پٮ۪ٹھ تہٕ یِمو دوٚپ، یہِ حظ چھُ، مےٚ دیُت تَمے ساتہٕ نمبر یِمَن تھانہٕ والٮ۪ن۔ تہٕ صُبحَس ووٚن یِمو، تُہۍ گٔژھِو دٔستی صوٚوُر تہٕ تُہۍ أنِو سُہ آرام سان تَتہِ۔ پَتہٕ حظ گٔے أسۍ صُبحَس، نیوٗ پُلیٖس تہِ ییٚتیُک سۭتۍ۔ بہٕ چھُس یِہُنٛد تہِ شُکُر گُزار، پُلیٖسُک تہِ چھُس بہٕ شُکُر گُزار، کیٛازِ یِمو کٔر مےٚ سۭتۍ تہِ اَتہِ واریاہ ندامت، واریاہ ندامت۔ تہٕ بیٚیہِ یہِ مےٚ یِمَن ووٚن، تہِ کوٚر یِمو۔ حقیٖقت چھِ ییٖژاہ، یہِ مےٚ یِمَن ووٚن، تہِ کوٚر یِمو۔ تہٕ جنابِ عٲلی صٲب، پَتہٕ حظ ووتُس بہٕ صوٚوُر، صوٚوُرِ وُچھ اَسہِ یہِ، تٔمۍ دوٚپ بِچارَن، دوٚپُن، دۄہَس منٛز لَگِوٕ نہٕ سُہ کینٛہہ، سُہ چھُ کامہِ۔ تہٕ پَتہٕ آو یہِ 6 بَجہِ کامہِ پٮ۪ٹھ اور۔ أسۍ ٲسۍ توٚتام کَمرَس أمۍ سٕنٛدِس منٛز کھٔٹتھٕے بِہِتھ، اَکہِ حِساب وَنو أسۍ کھٔٹتھٕے، خبر أسۍ یِمو اورٕ، أمِس ما آسہِ کینٛہہ ہٲبَتھ گوٚمُت، مطلب، فوٹو ووٹو وٕچھِتھ تہٕ یہِ ما ژَلہِ۔ أسۍ ٲسۍ کَمرَس منٛزٕے، پَتہٕ آو یہِ تہٕ یہِ تہِ درٛاو پَتہٕ ژھۄپہٕ کٔرِتھٕے، أمۍ تہِ ؤنۍ نہٕ کٕہٕنۍ کَتھ۔ أمۍ دوٚپ، بہٕ اوسُس کامہِ ییٚتہِ تہٕ اگر ؤنِو تہٕ بہٕ چھُس کامہِ۔ مےٚ دوٚپُس، نہ، بہتر چھُ گَرَے یُن، کیٛازِ موج تہِ چھے پریشان، یہِ ٲس مَرنَس وٲژمٕژ، أمِس آسہٕ ماسہٕ ییٚتہِ، أمِس ٲسۍ باقٕے پیچنہِ ویچنہِ مامنہِ ییٚتہِ۔ تہٕ جنابِ عٲلی صٲب، تِم تہِ حظ ٲسۍ واریاہ پریشان، واریاہ پریشان۔ تہٕ وٕنکیٚنَس چھُس بہٕ حقیٖقتٕے پَنُن پٔریوار ہٮ۪تھ تُہُنٛد تہِ شُکُر گُزار تہٕ اللہ تعالیٰ سُنٛد تہِ شُکُر گُزار کہِ بیٚیہِ تِمَن ہُنٛد تہِ، یِمو اَسہِ یَتھ منٛز مدد کوٚر۔ تہٕ اللہ تعالیٰ کٔرِنو تۄہہِ تہِ دیٖن دُنیا آباد، اللہ تعالیٰ کٔرِنو تۄہہِ تہِ پَنٕنۍ یٲری تہٕ پَنُن سایہِ۔ دوستو، مےٚ چھُ اُمید تۄہہِ آسِوٕ وٕچھمُت ویٖڈیو کلپ فُل مُکمل۔ دوستو، تۄہہِ آسہِ توٚرمُت سورُے کینٛہہ اَتھ ویٖڈیو کلپس منٛز۔ دوستو، پنٕنۍ راے دیٖزیو کمنٹ سیکشنس منٛز ضروٗر تہٕ ضروٗر۔ دوستو، بیٚیہِ تہِ اپڈیٹ اگر کانٛہہ مِلیو أمۍ سٕنٛدِ بارس منٛز، تو سُہ کرو ییٚتھۍ چینلہِ پٮ۪ٹھ اپلوڈ، یا بدل کانٛہہ تہِ نیوٗز واتہِ، سُہ کرو أسۍ ییٚتھۍ چینلہِ پٮ۪ٹھ اپلوڈ۔ دوستو، تُہۍ تھٲیِو سٲنۍ چینل تِژھ کال سبسکرایب۔ دوستو، أسۍ مِلو بدل کُنہِ ویٖڈیوس منٛز، تِژھ کال دِیِو اجازت۔ السلام علیکم۔